أسۍ چھِ آسان نٮ۪صٕف بامبر، نٮ۪صٕف چھامبر، باقٕے چیٖز تہٕ مسجد اللہ۔ واریاہ چھِ تِم تہِ یِم غسل کرنَے چھِ مسجد یِوان۔ ہاں؟ اگر بہٕ وۄنۍ ییٚتہِ تُلکھ کینٛہہ جوان، بہٕ دَپکھ، غسلس منٛز کٔژ فرض چھِ؟ کۭتیاہ نیرن؟ ہاں؟ وۄنۍ یُس آو مسجد منٛز، سُہ آو غسل کرنَے، فرض پتہٕے چھِ۔ مسجد منٛز چھُنہ حرام یُن بے غسل۔ بے غسل چھُنہ خانہ کعبس منٛز حرام اژُن۔ مسجد منٛز اژُن کیٛاہ چھُ؟ توے چھُ علم ضروٗری۔ اگر عٲلم صرف پانٛژھ وقت نماز پرِ، ہورٕ آسہِ بیٛاکھ تہجد پران، أمِس عٲلمہٕ سٕنٛدۍ یِم پانٛژھ وقت چھُ ہُمہِ کھۄتہٕ افضل۔ کیٛازِ؟ یہِ چھُ علمہٕ سان پران نماز، أمۍ سٕنٛز نماز چھِ قبوٗل۔ ہُہ چھُ پران، ہُہ چھُ کران عبادت، مگر کیٛاہ پتہ کُنہِ ساتہٕ بنہِ تٔمۍ سٕنٛز عبادت گۄناہ۔ کیٛاہ بنہِ؟ دھیان ما چھِ تھاوان؟ کۭتیٛاہ جوان چھِ تِم، یِمن پتہ چھُ غسل کرُن کیٛاہ چھُ، کِتھ کٔنۍ کیٛاہ چھُ؟ کۭتیٛاہ جوان چھِ یِمن وضوٗ صحیح چھُ تگان؟ ہاں؟ گویا أسۍ چھِنہٕ دھیان پوٗرٕ تھاوان، أسۍ چھِنہٕ توجہ پوٗرٕ تھاوان، أسۍ چھِنہٕ مولوی صٲبنٮ۪ن کتھن کُن دھیان تھاوان۔